اور حد چھِ یہِ، مسلکِ تعصبن واتنٲو أسۍ یتھ حدس تام۔ أڑۍ چھِ ونان، یہِ گوٚو اہل حدیث حدیث، یہِ چھُ حنفی حدیث، یہِ ہسا چھُ مالکی حدیث۔ اللہ اکبر۔ امہِ کھۄتہٕ بوٚڑ ظُلم کیٛاہ آسہِ کہِ محمد رسول اللہ صلی اللہ علیہ وسلم حدیث مبارک یی خانن منٛز تقسیٖم کرنہٕ۔ اور یہِ وَنہِ، یہِ چھُ فلٲنۍ امامن روٚٹمُت، بہٕ کیٛازِ رَٹہٕ؟ یہِ چھُ فلٲنۍ سُنٛد موقف، بہٕ کیٛازِ رَٹہٕ؟ فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔ تِمن لُکن پزِ کھوژُن، یہِ محمد رسول اللہ صلی اللہ علیہ وسلمُن فرمان چھِ بوزان اور تمہِ پتہٕ چھِ کران مخالفت، پتہٕ چھِ تمہِ برعکس کٲم کران۔ أن تصيبهم فتنة، کہِ تِم گژھن کُنہِ فتنس منٛز مبتلا، أو يصيبهم عذاب أليم، یا گژھن تِم دردناک عذابس گرفتار۔